5، 6 تہٕ 7 گگ۔ ستھ گگل دان۔ تہٕ زٔمیٖنَس پٮ۪ٹھ وٕچھ یِمو ریٚیہِ، آنپ یا پَنُن دان۔ وٕنکیٚس چھِ أسۍ پَکان اَتھ دانَس کُن، یَتھ مُتعلِق یہِ وَننہٕ چھُ یِوان زِ تَمِچ توٲریٖخ چھےٚ 600 ؤری پرٛٲنۍ۔ السلام علیکم ورحمۃ اللہ۔ وۄمید چھِ میٲنۍ وٕچھن وٲلۍ دوست آسن سٲری بخیر و عافیت۔ دوستو، انسانس چھےٚ دۄیو قٕسمٕچ بٮ۪مٲرۍ آسان۔ اکھ گٔے روحٕچ بٮ۪مٲرۍ تہٕ بیٛاکھ گٔے ظٲہری بٮ۪مٲرۍ۔ ظٲہری بٮ۪مارٮ۪ن چھِ أسۍ گژھان طبیٖبن نِش، حکیٖمن نِش یا ڈاکٹرن نِش، مگر یۄس انسانس روحٲنی بٮ۪مٲرۍ چھِ آسان، اتھ روحٲنی بٮ۪مارِ گژھِ تربیت آسٕنۍ رٕژ۔ تہٕ برونٛہہ کالہِ پٮ۪ٹھَے ٲس یہِ تربیت یِمن سانٮ۪ن خانقاہن پٮ۪ٹھ گژھان۔ یہِ بٮ۪مٲرۍ ٲسۍ دوٗر کران سٲنۍ خۄدا دوس، سٲنۍ ریٚشۍ۔ چوٗنٛکہِ یَتھ چھِ وَنان ریٚشہٕ وٲر، یہِ ٲس واقعی ریٚشہٕ وٲر تہٕ پَزے ٲسۍ ییٚتہِ پَتھ کالَس منٛز تِتھۍ خۄدا دوس لُکھ، یِم اگر کٲنٛسہِ ہٕنٛدِس حقَس منٛز اَتھَے یوت تھوٚد تُلان، اللہ تعالیٰ اوس سُہ مُراد اِنسان سُنٛد پوٗرٕ کران۔ چوٗنٛکہِ یَتھ خانقاہَس منٛز آیہِ أسۍ آز، تہٕ آز کرناوو تۄہہِ أسۍ سٲر کٔشیٖرِ ہٕنٛزِ تَمہِ زِیارتٕچ، یَتھ بابا ریٖشی وَنان چھِ، ییٚتہِ مدفوٗن چھِ بابا پیام الدین ریٖشی علیہ رحمہ۔ ؤلِو کرو تیٚلہِ شروٗع۔ ریشیت کِس سلسلس منٛز چھُ بابا پیام الدین ریشی عرفِ عامس منٛز، یِمن أسۍ بابا ریشی ونان چھِ، یِہُنٛد تھوٚد مقام۔ تہٕ یِم چھِ أکِس رئیس خاندانس سۭتۍ تعلق ٲسمٕتۍ تھاوان تہٕ زین العابدینس وقتس منٛز چھِ ٲسمٕتۍ وزارت سنبھالان۔ دپان، اکہِ دۄہ اوس بابا پیام الدین ریشی علیہ رحمہ اکہِ جایہِ کِنۍ پکان گُرِس پٮ۪ٹھ تہٕ یِمن پیٚیہِ نظر زٔمیٖنس پٮ۪ٹھ۔ زٔمیٖنس پٮ۪ٹھ کیٛاہ چھِ یِم وٕچھان؟ یِمو وٕچھ ریٚیہِ دانہٕ ہٮ۪تھ پکان پننٮ۪ن ٹھِکانن کُن۔ تہٕ یہِ منظر وٕچھتٕے آو بابا پیام الدین ریشی علیہ رحمہ ہن یہِ سمجھ زِ یِم ریٚیہِ چھےٚ ونٛدٕچ تیٲری کران۔ أتی گوٚو یِمن واریاہ زیادٕ دِلس گراے۔ یِمو سوٗنٛچ زِ یۄس زن یہِ ریٚیہِ چھےٚ، أمِس چھِ فِکر پننہِ ونٛدٕ کالٕچ، یعنی کہِ ییٚمہِ ساتہٕ نہٕ یِمن کِہیٖنۍ تہِ کھٮ۪ن آسہِ، تَمیُک دۄہُک چارٕ چھِ رٮ۪تہٕ کالے یِم ریٚیہِ تھاوان کٔرِتھ۔ تہٕ بہٕ اِنسان چھُس، کیٛاہ مےٚ چھا پننِس ٲخرتس خٲطرٕ کانٛہہ تیٲری کٔرمٕژ؟ لیکھن وٲلۍ لیکھان، أتی کھیٚیہِ بابا پیام الدین ریشی علیہ رحمان ہٕنٛزِ زندگی کروٹ تہٕ یِمو ترٛوو دُنیہُک سورُے کینٛہہ لِبادٕ پتھر تہٕ کٔرٕکھ شاگردی اختیار بابا شکور الدین ریشی علیہ رحمان ہٕنٛز۔ تہٕ بابا شکور الدین ریشی علیہ رحمان چھِ پانہٕ ٲسمٕتۍ شاگرد حضرت شیخ العالم علیہ رحمان ہٕنٛدۍ۔ تہٕ تُہۍ ہیٚکِو یِتھ کٔنٮ۪تھ انداز کٔرِتھ یِہُنٛد بجر تہٕ تھزر کوتاہ چھُ۔ یُس زن ییٚمہِ زیارت شریٖفُک آرکیٹیکچر تہٕ ییٚمیُک طرزِ تعمیٖر چھُ مۄغل ایرٲنی طرزِ تعمیٖرُک، تہٕ اَتھ چھُ واریاہ بوٚڑ یہِ مینار، تہٕ 1998 اندر چھُ أکِس نارٕ وٲرۍ داتس منٛز یَتھ زیارت شریٖفس، یُس زن اَتھ اصلی آرکیٹیکچر اوس بنٲوِتھ، تَتھ چھُ واریاہ نۄقصان ووتمُت۔ تہٕ تٔتھۍ سۭتۍ چھُ ووتمُت تَتھ دامبٕرۍ کُٹھِس یا کِچنس، یُس بابا پیام الدین ریشی علیہ رحمہ پانہٕ اوس تعمیٖر کوٚرمُت۔ یِمن خانقاہن پٮ۪ٹھ چھِ دوٗرِ دوٗرِ پٮ۪ٹھ ٲسمٕتۍ لُکھ یِوان، تہٕ تَتھ کالس منٛز، تَتھ پرٲنِس زمانس منٛز چھُنہٕ اوسمُت لُکن کھٮ۪نہٕ چٮ۪نہٕ باپتھ تہِ کِہیٖنۍ، تہٕ اسی لیے چھِ ٲسمٕتۍ یِمن خانقاہن منٛز یِمن روزن والٮ۪ن نفرن خٲطرٕ لنگر تیار یِوان کرنہٕ۔ تہٕ یِم لنگر چھِ سٲنِس میٖراثس منٛز اکھ اہم رول تھاوان۔ تہٕ أتھۍ لنگرٕ کِس سلسلس منٛز چھُ اوسمُت ییٚتہِ دان آمُت بناونہٕ، یُس زن دان وۄنۍ أسۍ تۄہہِ ہاوو۔ فی الحال پکو أسۍ ییٚمہِ سایڈٕ، یتھ چھِ ییٚمہِ سایڈٕ باضٲبطہٕ لنگر یُس زن چلان چھُ، ییٚتہِ عقیٖدت مند یِوان چھِ تہٕ پنٕنۍ یِمن ییٚتہِ تیار چھُ آسان کرُن، تِم چھِ تیار کران ییٚکیٛاہ ییٚمہِ سایڈٕ۔ تہٕ ییٚمہِ سایڈٕ چھِ اتھ سرٲے۔ یُس زن یہِ لنگر تۄہہِ وٕچھِو، یہِ چھُ نَیہِ طرزُک لنگر۔ اما پوٚز واریاہ کال برونٛہہ چھُ ییٚتہِ آمُت دان اکھ تہِ بناونہٕ، یتھ ستھ گگ چھِ۔ ؤلِو وۄنۍ ہاوو سُہ دان أسۍ، یتھ مُتعلق یہِ وننہٕ چھُ یِوان زِ تَمِچ توٲریٖخ چھےٚ 600 ؤری پرٛٲنۍ۔ وٕنکیٚس چھِ أسۍ پکان اتھ دانس کُن، یہِ دان ہاوو تۄہہِ أسۍ۔ مگر یہِ کتھ چھم ضروٗری ونٕنۍ زِ سانہِ یتھ وادی کشمیٖر چھِ ریٚشہٕ وٲر ونان، تہٕ یہِ ٲس واقعی ریٚشہٕ وٲر۔ مگر أزکٮ۪ن یِمن حالاتن منٛز، یِمن دۄہن منٛز چھِ تِم تِم واقعات پیش یِوان زِ منٛدچھان چھُ انسان یہِ وننس زِ میون تعلق چھُ ریٚشہٕ وارِ سۭتۍ۔ تہٕ أسۍ چھِ یِمن خبرن منٛز وٕچھان یِم واقعات تہٕ مگر یتھ وادی منٛز، یتھ ماجہِ کٔشیٖرِ منٛز چھِ وٕنہِ واریاہ تِم خۄدا دوس، یِہنٛدِ سۭتۍ یہِ موج کٔشیٖر وٕنہِ تہِ پھۄلان چھےٚ، پھانپھلان چھےٚ۔ تہٕ وٕنکیٚس چھِ أسۍ پکان أتھۍ دانس کُن، تہٕ ییٚمہِ دانٕچ أسۍ کتھ ٲسۍ کران، تہٕ یُس تۄہہِ وٕچھنُک واریاہ زیادٕ تجسس آسیو، سُہ دان چھُ زیارت شریٖفہٕ اژوُنُے کھوورِ طرفہٕ۔ تہٕ أسۍ چھِ ییٚکیٛاہ وٕنکیٚس پکان تتھ دانس کُن۔ ییٚکیٛاہ وٕنکیٚس چھُ لاک گوٚو یَلہٕ۔ تہٕ یہِ حظ چھُ ستھ گگل دان، یُس تۄہہِ مےٚ سۭتۍ سۭتۍ آز گۄڈٕنِچ پھِرِ وٕچھمُت آسہِ۔ ؤلِو أسۍ وٕچھو یہِ أنٛدٕرۍ کِنۍ۔ تہٕ یَتھ دانَس مُتعلِق یِتھ کٔنۍ مےٚ برونٛٹھٕے عرض کوٚر، وَننہٕ چھُ یِوان زِ یہِ دان چھُ بابا پیام الدین ریشی علیہ رحمو پننہِ اَتھٕ ییٚتہِ بنوومُت۔ تہٕ یہِ گوٚو اَکھ گگ، زٕ گگ، ترٛےٚ گگ، ژور گگ، پانٛژھ، شےٚ تہٕ ستھ گگ۔ ستھ گگل دان۔ تہٕ یہِ آسہِ تۄہہِ پَیی، اَتھ کیٛاہ چھِ وَنان۔ یہِ چھُ ہُر، ییٚمہِ سۭتۍ أسۍ گَرَس اَندَر تہِ یا یَتھ زیارت شریٖفَس صحنَس منٛز یا موجوٗد یَتھ دانَس لِوَن پھَش چھِ دِوان۔ تہٕ اَتھ چھِ ہُر وَنان۔ ؤلِو وۄنۍ وٕچھو یَپٲرۍ کیٛاہ چھُ اَتھ۔ تہٕ یہِ دان چھُ ہَچو سۭتۍ سۭتۍ سیرٮ۪ن تہٕ مٔنٛزۍ مٔنٛزۍ چھِ اَتھ دانَس کَنہِ تہِ استعمال آمژٕ کرنہٕ۔ تہٕ چکور بنٲوِتھ یہِ دان چھُ واریاہ پرٛون تہٕ لِونہٕ سۭتۍ چھِ اَتھ وۄنۍ یِم گگ تہِ لۄکٕٹۍ گٔمٕتۍ تہٕ یُتھ زَن تُہۍ وٕچھِتھ تہِ ہیٚکِو۔ تہٕ اَتھ دانَس چھُ وُرِ بدلہٕ پَچہِ آر پار ترٛٲوِتھ تہٕ ییٚمہِ سایڈٕ تہِ چھِ اَتھ پَچہِ چھَلٕے ترٛٲوِتھ۔ تہٕ وٕنکٮ۪س چھُ یہِ تازٕ تازٕ لِونہٕ آمُت تہٕ یہِ چھُ بابا ریشی علیہ رحمان ہٕنٛزیو نِشٲنیو منٛز اکھ نِشٲنی، یوٚت دوٗرِ دوٗرِ پٮ۪ٹھ عقیٖدت مند یہِ نِشٲنی وٕچھنہٕ چھِ یِوان۔ سامعیٖن و ناظریٖن، بابا پیام الدین ریشی علیہ رحمان ہٕنٛز زندگی متعلق سینرٕ سان کتھ کرنس باپتھ گژھِ انسانس نِش علمس سۭتۍ سۭتۍ عمل تہِ آسٕنۍ، یِمو منٛز اسہِ نِش کِہیٖنۍ تہِ موجوٗد چھُ۔ اسی لیے کٔر اسہِ پننہِ مقدوٗر مُطٲبِق تہذیٖبی تہٕ ثقافتی انمانہٕ بابا ریشی علیہ رحمہن متعلق زانکٲری تۄہہِ تام واتناونٕچ کوٗشِش۔ وۄمید چھِ تۄہہِ آسہِ پسند آمٕژ۔ تۄہہِ کرہو گوش گُزار زِ سانٮ۪ن یِنہٕ والٮ۪ن ویڈیوَن ہٕنٛز نوٹیفکیشن پراونہٕ باپتھ کٔرِو مُنیٖر سپیکس فیس بُکس پٮ۪ٹھ فالو تہٕ بیٚیہِ مسٹر کٲشُر یوٗٹیوٗب چینل سبسکرایب۔ آز گوٚو یُتُے، بِہِو خۄدایَس حوالہٕ۔